ییٚتھۍ سپیکرس پٮ۪ٹھ گژھِ اعلان، ییٚتھۍ مسجد منٛز گژھِ اعلان، تُہنٛدِ ہر أکِس فردٕ سٕنٛدِ خٲطرٕ۔ عموٗماً چھُس بہٕ ونان یی، اِن جنرلس منٛز کٲنٛسہِ ما گژھِ بیٚیِس جایہِ اعلان، عموٗماً گژھِ ییٚتھۍ سپیکرس پٮ۪ٹھ اعلان، اے بستی والیو، فلٲنۍ ڈار صٲب، بستی والیو، فلٲنۍ میٖر صٲب، فلٲنۍ رٲتھٕر صٲب، فلٲنۍ کھانڈے صٲب، فلٲنۍ وٲنۍ صٲب، فلٲنۍ فستٲنۍ صٲب، فلٲنۍ بٹ صٲب، فلٲنۍ غلام نبی، غلام رسول، جاوید احمد، مشتاق احمد، تٔمِس ہسا گوٚو انتقال۔ 12:30، 11:30، 2 بجے، 3 بجے، یتھ وقتس پٮ۪ٹھ یہِ اعلان گژھِ، تٔمۍ سُنٛد جنازٕ سُہ آسہِ تیار، جنازٕ گاہس منٛز أنِو تشریف، تٔمۍ سُنٛد جنازٕ یی ادا۔ یہِ گژھِ تُہنٛدِ خٲطرٕ تہِ اعلان، یہِ گژھِ میانہِ خٲطرٕ تہِ اعلان۔ ہر أکِس یتھ بستی منٛز روزن وول انسان آسہِ، ہر أکِس خٲطرٕ گژھِ اعلان۔ اسہِ چھُ رۄبِ ذوالجلال سٕنٛدِس دربارس منٛز کھڑا گژھُن۔ اسہِ چھُ پروردگارس یِمن 60 تہٕ 70 ؤرین حساب دیُن۔ اسہِ چھُ رۄبِ ذوالجلالس یِمن 80 ؤرین حساب دیُن۔ اسہِ چھُ پروردگارس یِمن 90 ؤرین حساب دیُن۔ اسہِ چھُ رۄبِ ذوالجلالس یِمن پننِس خلوتس تہٕ پننِس جلوتس حساب دیُن۔ پروردگار ترٛاوِ تتہِ کِتاب برونٛہہ کنہِ، یِتھ پٲٹھۍ ترٛاوُن کِتاب، دپنس، اقرأ کتابک، میانہِ بندا، پَر سا پنٕنۍ کِتاب۔ ییٚلہِ نظر لاگہِ دیُن، یہِ چھُ اتھ اکھ ورُق پھِران، اتہِ چھُ سورُے لیکھِتھ یہِ خلوتس منٛز اوس کران۔ دوٚیِم ورُق پھِرِ، اتہِ چھُ تہِ تہِ لیکھِتھ یہِ جلوتس منٛز اوس کران۔ ترٛیٚیِم ورُق پھِرِ، اتہِ چھُ تہِ تہِ لیکھِتھ یہِ بازرس منٛز اوس کران۔ ژوٗرِم ورُق پھِرِ، اتہِ چھُ تہِ تہِ لیکھِتھ یہِ کُنسٕے زٔنِس کمرس منٛز اوس کران۔ یہِ دِیہِ کلس ژنجہِ، یہِ کرِ افسوس، یہِ دپہِ، ما لهذا الكتاب لا يغادر صغيرة ولا كبيرة إلا أحصاها۔ یہِ دپہِ، افسوس، یہِ کِژھ کِتابا چھےٚ، نہ چھُ میون لۄکُٹ گۄناہ ترٛوومُت یَلہٕ، نہ چھُ میون بوٚڑ گۄناہ ترٛوومُت یَلہٕ، إلا أحصاها، سورُے چھُ موٗجوٗد۔ تہِ تہِ چھُ لیکھِتھ یہِ بہٕ ژوٗرِ ژوٗرِ اوسُس کران، تہِ تہِ چھُ لیکھِتھ یہِ بہٕ ننوان اوسُس کران، چشمو سۭتۍ یہِ بہٕ وٕچھان اوسُس، تہِ تہِ چھُ لیکھِتھ۔ انسان زن دی ہا تتہِ دھوکہٕ۔ قرآنِ پاکن ووٚن، اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون۔ اتہِ لگہِ زبانہِ قُلُف، میٲنۍ اتھٕ لاگن کتھ کرٕنۍ، میانہِ أچھ لاگن کتھ کرٕنۍ، میٲنۍ قدم لاگن کتھ کرٕنۍ۔ یتھ علمدارِ کشمیر شیخ نور الدین نورانی رحمت اللہ علیہن کٲشِر پٲٹھۍ سمجھایو، دوٚپُن، كراما كاتبين، روٗدِم نہٕ ژےٚ تس، توٚگُم نہٕ زانُن، يعلمون ما تفعلون۔ گۄناہ میٲنۍ لیکھناے خطس، وۄنۍ پیوم ژےٚ تس گرٛیٚکہِ وِزِ نوٗن۔ اسہِ چھُ زندگی حساب دیُن مسلمانو، اسہِ چھُ جوٲنی حساب دیُن مسلمانو، اسہِ چھُ پننِس خلوتس اور پننِس جلوتس حساب دیُن۔ أسۍ بنٲے پروردگارن ذمہ دار، أسۍ بنٲے رسول رحمت علیہ الصلوۃ والسلام ذمہ دار۔ اسہِ چھُ مسلمان، بحیثیت چھِ أسۍ مسلمان، اسہِ چھُ ناو تہِ مسلمان، اسہِ اوس مول تہِ مسلمان، اسہِ ٲس موج تہِ مسلمان، اسہِ اوس بٕڈبب تہِ مسلمان، اسہِ ٲس نانۍ تہِ مسلمان۔ پروردگارن دیُت اسہِ ایمان، اسہِ دیُت پروردگارن قرآن، اسہِ دیُت رب ذوالجلالن عظمت وول پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ پرٛژھِ پگاہ پروردگار، اسہِ چھے رب ذوالجلال حساب۔ بیان کوٚر جناب محمد رسول اللہ علیہ الصلوۃ والسلامو، فرمووُکھ، لا تزول قدما ابن آدم من عند ربه حتى يسأل عن خمس۔ فرمووُکھ، ییٚلہِ قیامت برپا کرِ، اللہ تعالیٰ پرٛژھِ پانٛژھ سوال ہر أکِس مسلمانس۔ تتھ منٛز آسہِ گۄڈٕنیُک سوال، عن عمره فيما أفناه۔ ون سا یارا، زندگی دِژمے، یہِ کمن چیٖزن منٛز کٔرٕتھ خرٕچ؟ وعن شبابه فيما أبلاه۔ ون سا، جوٲنی ٲس، یہِ کتھ چیٖزس منٛز کٔرٕتھ خرٕچ؟ وعن ماله من أين اكتسبه وفيما أنفقه۔ ون سا، مال اوٚنُتھ، کمو وتو اوٚنُتھ تہٕ کمن وتن منٛز کوٚرُتھ خرٕچ؟ وماذا عمل فيما علم۔ ون سا، علم اوسُے، اتھ پٮ۪ٹھ کۭژاہ کٔرٕتھ؟ اسہِ پرٛژھِ پگاہ پروردگار۔